یُس یِمو سٲرسٕے عمرِ مُبارک، سٲرسٕے عمرِ چھُ یِہوٚے جامے، اَکُے جامے مُبارک زیبِ تَنہٕ کوٚرمُت۔ أتھۍ منٛزے کٔر یِمو سٲرٕے ریاضت، سٲرٕے عبادت تہٕ سٲرٕے یہِ محنت تہٕ مشقت، یَتھ منٛز اللہ تعالیٰ ہن یِمن ییٖتیٛاہ بٔڑۍ بارٕ عروج دیُت، روحانیتٕچ ترقی دِژ، روحانیتُک عظمت عطا کٔر۔ تہٕ یِہوٚے چھُ سانہِ خٲطرٕ قناعتُک پسند، قناعت پسند یِہُنٛد درس یِہِنٛدِ طرفہٕ۔ اللہ تعالیٰ دِیِن اَسہِ یِہِنٛدِس نقشِ قدمس پٮ۪ٹھ پکنُک توفیق۔ یہِ چھُ کُلاہہِ مُبارک، چھِ کُلاہہِ مُبارک، زٕ کُلاہہِ مُبارک رلٲوِتھ۔ اکھ چھِ روایات مُطابق سلطان عارفین رحمۃ اللہ تعالیٰ علیہ ہٕنٛز، بیٛاکھ چھُ خواجہ مسعودِ ولی سٕنٛز۔ کیٛازِ حضرت مسعودِ ولی اوس ٹوٹھ تہٕ محب حضرت سلطان سُنٛد۔ اتھ منٛز چھُ محبتس منٛز یِمو یہِ کُلاہہِ مُبارک یِمن تحفہٕ دِژمٕژ۔ اتھ سۭتۍ چھِ یِم رلٲوِتھ زٕ کُلاہہِ مُبارک دۄن بجن ہستین ہٕنٛز، یِم روحانیتٕکۍ مینار ٲسۍ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ یِہِنٛدِس فیض برکتس امیدوار۔ مشکلات بے عدد دارے ما، المدد یا شیخ حمزہ پیرِ ما، ما ہمہ محتاج تو حاجت روا، المدد یا شیخ حمزہ پیرِ ما۔ تنِ آتش من دامن چٲنۍ شمع، ذکر صبحن فکر شامن چٲنۍ شمع۔ یہِ حض چھِ تیٖر کمان حضرت شیخ شریف الدین ولی رحمۃ اللہ تعالیٰ علیہ سُنٛد، یۄس زن ٹاٹھیار سۭتۍ سٲری ٲسۍ وَنان شوقہٕ باب صٲب۔ یہِ اوس مجذوبانہ حالتس منٛز ذکرِ الہی کران۔ اتھ منٛز اوس یہِ تیٖر کمان چلاوان، أتھۍ اندازس منٛز اوس یہِ پننہِ آیہِ ذکر کران۔ تہٕ یِہوٚے تیٖر کمان چھُ أمۍ سُنٛد نِشانہٕ وٕنکیٚنَس بطورِ زیارت، بطورِ تبرُک یِوان ییٚتہِ ہاونہٕ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ أمۍ سٕنٛدِس فیض و برکتس امیدوار۔ اللہ تعالیٰ کٔرِنۍ اَسہِ أمۍ سٕنٛدِس رحمتس امیدوار۔ اللہ تعالیٰ کٔرِنۍ اَسہِ أمۍ سٕنٛدِ پاس حاجت روا۔ عاشق سٔمِتھ آے دربار چونُے، عاشق سٔمِتھ آے دربار چونُے، نظرِ کرم کر اے شوقہٕ بابا، نظرِ کرم کر اے شوقہٕ بابا۔ فریاد بوز چھُکھ دلدار سونُے، فریاد بوز چھُکھ دلدار سونُے۔ فیضٕکۍ مُضطر بر اے شوقہٕ بابا، فیضٕکۍ مُضطر بر اے شوقہٕ بابا۔ فیضٕکۍ مُضطر بر اے شوقہٕ بابا۔ نوران جانے۔